اس نے یہ خیال تھاوُن ربس برونٹھ کن چھ مے کھڑا گژھن اچھا بہٕ اوسس ونان أسۍ چھِ کتھ پٲٹھۍ دِمو یہِ صاحب رب مثال بہٕ چھُس سمجھاونہٕ خٲطرٕ ونان أسۍ ونو یِمن ڈاین گٲنٹن اوسُس بہٕ فلم وٕچھان یِمن شیٚن گٲنٹن اوسُس بہٕ میچ وٕچھان یِمن ٲٹھن گٲنٹن اوسُس بہٕ دربدٔری کران اور پتہٕ چھُ پتہٕ وٕچھو أسۍ پانے کہِ رب کیاہ کرِ اسہِ اللہ تعالیٰ دِنا أسۍ أکِس سیکنڈس چھُ حِساب یُس أسۍ سٲنۍ اصلاف ٲسۍ تھاوان سانیو اصلافو منٛز ووٚنُکھ أکِس سلفس أکِس منٹس پیار تہٕ بہٕ پرژھ ہے ووٚنس امسی کِس شمس سُہ رُکاو آفتاب بہٕ پیارے اتی بہٕ چھُس نہٕ ٹایم زایہِ کران أسۍ کوٗتاہ چھِ کران أسۍ چھِ تھوکس منٛز ٹایم زایہِ کران وَلہ تانیٚتھ کرو نیٚنٛدرِ گٲنٹہٕ چھِنا کران لگاوان نیٚنٛدٕر یِتھٕے پٲٹھۍ اور نژان آسان أڑۍ چھِ گاڈٕ رَٹان چھِنا آسان تِم بِہِتھ تِمن نہٕ آسان دۄہس اکھ گاڈ تہِ لگان چھِنا آسان أتی بِہِتھ تاپس 34 ڈِگری یس منٛز بہٕ چھُس وَنان تِمن کوٗتاہ صبر چھُ اگر تِمن ووٚنو نا یَتھ درسس منٛز بِہِتھ أتی تِمن یی کشُن تِم وۄتھن جلدی تھوٚد ہورٕ چھُ مطلب تُہۍ چھُو یہِ تہِ چھُنا صبرٕچ کَتھ لیکِن چھُ شیطان آسان تھوٚمُت آورٲوِتھ أتھۍ سۭتۍ سمجھ اگر کانٛہہ کُنہِ ساتہٕ کانٛہہ کَرِ أمِس آسہِ شوق مگر پَتہٕ دۄہے پَتہٕ أتھۍ سۭتۍ روزُن لیکِن یہِ چھُنہٕ صحیح کیٚنٛہہ گوٚو اَسہِ کیاہ ووٚن أکِس اِنسانَس پَزِ یاد دِہٲنی کَرٕنۍ پَنٕنِس نفسَس بار بار نفسا ژےٚ چھُے رۄبَس برونٛٹھ کَنۍ کھڑا گژھُن پَتہٕ چھُے تَتہِ گژھِ محاسبہ گژھِ تَتہِ اور ژوٗرِم أکِس اِنسانَس پَزِ ہمیشہٕ یاد تھاوُن کہِ مےٚ چھُ رۄبَس برونٛٹھ کَنۍ کھڑا گژھُن مےٚ چھُ رۄبَس برونٛٹھ کَنۍ کیاہ گژھُن کھڑا گژھُن اور رۄب ہے مےٚ أکِس أکِس چیٖزَس حِساب رسول اللہ صلی اللہ علیہ وسلم فرمو تیٖتِس کالَس ہَٹنٕے نہٕ أکِس اِنسان سٕنٛدۍ قدم ییٖتِس کالَس نہٕ تٔمِس پانٛژَن چیٖزَن مُتعلِق سوالٕے کَرنہٕ اور تَتھ منٛز چھُ گۄڈنیُک سوال اَن عُمرِ ہی فی ما اَفنا أمِس یی عُمرِ مُتعلِق سوال کَرنہٕ أمۍ کَتھ منٛز کٔر یہِ فَنا عُمر کَتہِ پٮ۪ٹھ شروٗع گژھان ییٚمہِ ساتہٕ یہِ زٮ۪وان چھُ لیکِن زٮ۪نہٕ پٮ۪ٹھ چھُ آسان لگ بگ 10-14 وُہرِس تانۍ نابالغ مُکلف چھُ یہِ بَنان مٲنۍ تو 14 وُہُر تھاوو اور رسول اللہ صلی اللہ علیہ وسلم فرمو یَتھ اُمَتَس چھِ وٲنٛس لگ بگ ایوریجَس منٛز 7 گوٚو لگ بگ 54 ؤرۍ ہے أمِس اللہ تعالیٰ حِساب أکِس أکِس سیکنڈس وَن سا ژےٚ کَتھ منٛز کوٚرُتھ یہِ فَن اور أسۍ کیاہ وَنو یورٕ اللہ تعالیٰ ہَس اللہ تعالیٰ دِیِن نجات رۄب کٔرِنۍ أسۍ آسان حِساب یِتھ پٲٹھۍ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ وَنان اللہُمَ حاسِبنی حِسابا یسیٖرا پَتہٕ کیاہ گوٚو حِسابا یسیٖرا گوٚو کہِ رۄب پرٛژھی نہٕ بَندَس کہِ ژےٚ کیازِ کوٚرُتھ فَلٲنۍ چیٖز کیازِ مَن نو کِشَل حِساب عزیٖبا ییٚمِس حِساب آو نہ لاگنہٕ تٔمِس آو عذاب کَرنہٕ سُہ گوٚو حالات تۄہہِ سَمجھ یِوان گوٚو 54 مِثال کہِ دوٚپُکھ اگر 7 ؤری وٲنٛس آسہِ أمِس چھُ 54 ؤرۍ حِساب دیُن أمِس چھُ کیٛاہ دیُن أکِس رِوایتَس منٛز چھُ آمُت صحیح مُسلِمَس منٛز عبدالرحمٰن اِبن عوف چھُنا سُہ گژھِ باقیو صحابو پَتہٕ غریٖب صحابو پَتہٕ 40 ؤری پَتہٕ جنتَس دٲخِل اور کیٚنٛہہ رِوایتَن منٛز چھُ آمُت 500 ؤری پَتہٕ کیٛازِ سُہ اوس نہ مالدار صحابی سُہ آسہِ مالَس پَنٕنِس حِساب دِوان عبدالرحمٰن اِبن عوف اشرے مُبشرو منٛز 10 تِمو صحابو منٛز یِمن اِکوَٹے رسول اللہ صلی اللہ علیہ وسلم جنتٕچ بشارت دِژ اوس تۄہہِ یہِ خیال تھاوُن رۄبَس برونٛٹھ کَنۍ چھُ مےٚ کھڑا گژھُن اچھا بہٕ اوسُس وَنان أسۍ چھِ کِتھ پٲٹھۍ دِمو حِساب رۄب مِثال بہٕ چھُس سَمجاونہٕ خٲطرٕ وَنان أسۍ وَنو یِمن ڈاین گٲنٛٹن اوسُس بہٕ فِلم وٕچھان یِمن شیٚن گٲنٛٹن اوسُس بہٕ میچ وٕچھان یِمن ٲٹھن گٲنٛٹن اوسُس بہٕ دربدٔری کران اور پَتہٕ چھُ پَتہٕ وٕچھو أسۍ پانے کہِ رۄب کیاہ کَرِ اَسہِ اللہ تعالیٰ دِیِن نجات اوس تۄہہِ أکِس أکِس سیکنڈس چھُ حِساب یُس أسۍ سٲنۍ اصلاف ٲسۍ تھاوان سانیو اصلافو منٛز ووٚنُکھ أکِس سلفس أکِس مِنٹس پیار تہٕ بہٕ پرژھ ہے ووٚنس امسی کِس شمس سُہ رُکاو آفتاب بہٕ پیارے اَتی بہٕ چھُس نہٕ ٹایم زایہِ کران أسۍ کوٗتاہ چھِ کَران أسۍ چھِ تھوکَس منٛز ٹایم زایہِ کَران وَلہ تانیٚتھ کَرو نیٚنٛدرِ گٲنٛٹَن چھِنا کَران لگاوان نیٚنٛدٕر یِتھٕے پٲٹھۍ اور نَژان آسان أڑۍ چھِ گاڈٕ رَٹان چھِنا آسان تِم بِہِتھ تِمن آسان دۄہَس اَکھ گاڈ تہِ لَگان چھِنا آسان أتی بِہِتھ تاپَس 34 ڈِگری منٛز بہٕ چھُس وَنان تِمن کوٗتاہ صبر چھُ اگر تِمن ووٚنو نا یَتھ دَرسَس منٛز بِہِو أتی تِمن یی کَشُن تِم وۄتھن جلدی تھوٚد ہورٕ چھُ مطلب تُہۍ چھُو یہِ تہِ چھُنا صبرٕچ کَتھ لیکِن چھُ شیطان آسان تھوٚمُت آورٲوِتھ أتھۍ سۭتۍ سَمجھ اگر کانٛہہ کُنہِ ساتہٕ کانٛہہ کَرِ أمِس آسہِ شوق مگر پَتہٕ دۄہے پَتہٕ أتھۍ سۭتۍ روزُن لیکِن یہِ چھُنہٕ صحیح کیٚنٛہہ گوٚو اَسہِ کیاہ ووٚن أکِس اِنسانَس پَزِ یاد دِہٲنی کَرٕنۍ پَنٕنِس نفسَس بار بار نفسا ژےٚ چھُے رۄبَس برونٛہہ کَنۍ کھڑا گژھُن پَتہٕ چھُے تَتٮ۪ن گژھِ محاسبا گژھِ تَتٮ۪ن اور پوٗنٛژِم سُہ گوٚو محاسبتُ نفس نفسَس پانے حِساب أسۍ چھا ہیٚوان زانٛہہ نفسَس حِساب اَسہِ ییٚلہِ نہٕ وقتٕے اوس کَم سے کَم 10-15 مِنٹ گژھن تھاوٕنۍ شامَس شامَس تھاوٕنۍ 15 مِنٹ آز کیاہ کیاہ کوٚر مےٚ دۄہَس کَتٮ۪ن کَتٮ۪ن گٔے مےٚ غلطی تَتھ کَرو تو بہٕ یِتھ پٲٹھۍ سٲنۍ اصلاف ٲسۍ کَران سٲنۍ اصلاف ٲسۍ سانیو اصلاف منٛز ٲسۍ أڑۍ سلف تِم ٲسۍ کیاہ کران پَنٕنہِ زیوِ تھپھ کران بہٕ ٲسٕس وَنان ژٕ ژھٕنکھ مےٚ کیاہ کٔرِتھ وٲران کٔرِتھ ژٕ ژھٕنتھس بہٕ ہلاکتس منٛز کٔرِتھ تِم ٲسۍ پَنٕنِس نفسس سۭتۍ کَتھ کران اگر أسۍ وٕچھو نا تِتھی أسۍ وَنو یِمن چھِ خبر کیاہ دٔلیٖل گٔمٕژ حالانکہِ أسۍ چھِنا پَنٕنِس پانَس وَنان سلفی أسۍ ہسا چھِ کیاہ سلفن ہِنٛدِس وَتہِ پٮ۪ٹھ پَکان پَتہٕ کَتہِ چھِ اَتھ منٛز چھُنا تیٚلہِ سلفن ہِنٛدِس وَتہِ پٮ۪ٹھ پَکُن یُس تِم عبادات ٲسۍ کران یا باقٕے چیٖز گوٚو محاسبہ پَنٕنِس نفسس کیاہ چھُ حِساب کَرُن یُس آز پَنٕنِس نفسس حِساب ہیٚیہِ پگہہ گژھِ تٔمِس آسان حِساب اور سلف سٲنۍ ٲسۍ وَنان پَنٕنِس نفسس گژھِ ہیوٚن تِتھ پٲٹھۍ حِساب یِتھ پٲٹھۍ اکھ شریٖک بیٚیِس شریٖکَس حِساب ہیٚوان چھُ یُس حظ بِزنِس پاٹنر آسان چھُ
تم چھ ژونہ تہ حساب ہان ون تھی پہ گھس نفسس بخیل شریک سند پہ حساب ہان اس نے یہ تھی امس یہ وچنا آز کس غلطی گئی مے پگہ گھس یہ غلطی گھن اس پہ سن سالف ورنہ غالبن ابن مسعود صبس نش ونان یا حسن بصری صبس نش کہ مومن تمہ سات خسارس مز اگر امس پگہ حق دہ ازک دہ ہک پہ یعنی پگہ کس دہس مز کرن زیادہ یعنی امس مز آئی نک چینج تیل یہ خسارس مز وہ دہ دہ گھس کیا آن عملن مز گھس یہ حساب کر کہ سالفن مز آمت متعلق آمت غالبن محمد ابن ابراہیم اس تمس ناؤ تمس متعلق آمت ابراہیم تیمی اس تمس ناؤ تمس متعلق آمت اگر تمس ونہن نا کہ قیامت گھس پگہ قائم سہ تیسا عمل کر سہ ہیکی تر مز ایکسٹرا عمل کر سہ آلریڈی تیسا عمل اگر تمس ونان پگہ اگر اس ونان پگہ گھس پگہ یہ قیامت اس کس عمل کرو پوتس کرو نا واریہ زیادہ عمل سہ کر آلریڈی کیا تیسا عمل تیس نا ہرراونچ گنجائش وی اس لیے یہ پنچم چیز سہ گو محاسبۃ النفس نفسس حساب ہن اور آخری چیز شیم چیز سہ گو مجاہدۃ النفس نفسس سی جہاد کرو نفسس خلاف لڑن کھانا نفر ونان نمازن مز خیال اور یور خیال امس ونان ات خلاف لڑن یہ اکس رقت مز لڑان کم سے کم آج خیال گھس نیون کھین خیال گھس نیون کھین پہ گڈنچ رقت مز تھکان چھنا پہ ونان تھا کتنا یوتھ باقی پران نماز وچ مے یوت کھوتمت یہ پتہ مجاہدہ کران کھانا نفر ونان بہ کت کن بچاؤ ٹائم امس کیا ون مجاہدہ کر ٹھے ون نفس کی فلن چیز کر ٹھے ون نفسس نا بہ کر یہ کھین مس ٹائمس حفاظت کر گو یہ ساری چیز مثال کے طور پر توحید علم حاصل کر رت سی ٹھانڈن ات خطر کیا نفس کڑنا امس وٹ ونس تھو ہمس ست دوستی تھو امس ست دوستی وچ فلن ڈرامہ وچ فلن فلم امس کیا کرم امس نفسس خلاف لڑن یہ ہمت ہاران اس نے ساری چیز گھن تیرے حاصل یل کیا کرو مجاہدہ کرو محنت کرو کھانا نفر ونان مے پرن یہ ون رات کت تین کھانا نفر ونان مے کیا پھر رات سہ پروگرام سہ ونان مے پرن تمس کیا کر مثال کے طور پر تھی مطالعہ کر مطالعہ کر عادت ترا کھانا مے کر کلس دود تھی کرو اکہ منٹ پہ سٹاٹ کت پہ تھی آز پہ اکس منٹس کزن منٹن اکس منٹس چھنا سہل پھر بس تھو موبائلس ٹائمر بس تج کتاب اتس کت اکس منٹس مکلو نا زن پیج بس تھو کتاب بند تو بس گو نا پن گول حاصل امس لگہ مزے آز پور مے اکس منٹس اخ پیج پگہ ون آز پہ کزن منٹن مثال کے طور پر کھانا نفر ونان فجر پتہ کیا تھی کران یوتھے فجر نماز پران پتہ کیا کران گسان یور تو شونگان پتہ وسان کس بجے ثیر وتھان نندر فجر صبح وقت ات برکت یعنی رسول اللہ صلی اللہ علیہ وسلم ات برکت دعا کر وہ کھانا نفر ونان ہے بنا گھس فجر پتہ شونگن کہین یہ کر از فیصلہ ون ہے بہ شونگن پگہ پہ فجر پتہ کہین دم دہ پی یہ ہک نت کر امس کیا کر یوتھے یور گھس نا یہ بہ بسترس پہ ون کہ دہن منٹن کر بہ صبر دہ منٹ پتہ شونگ تھی موبائلس ٹائمر دہ منٹ گئی بس لگو نندر لگو نا صبح کت ون یہ کیا ون آج سہ شام گو پندہ منٹ پتہ یتھے پہ وار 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 امس گھس حل امس گھس عادت اور عادت تراس محنت انسانس کر گو یہ تھی یاد یہ ونان یہ نفر اخ ونان دا چینج از ہارڈ ان دا بگننگ ون یہ انسان چینج کر پنس پانس کھانا تبدیلی کر ونان یہ گوڑ مشکل گھان میسی ان دا مڈل مز باغ امس کیا یعنی جرے اور ایلیگنٹ ان دا اینڈ اور لاسٹس امس مسل تمس مطالعہ کر عادت چھنا تراؤن امس باسہ زبردست سخ پتہ باسہ امس مز باغ کیا یہ ڈپریشن ہو گھان اور لاسٹس کیا باسہ امس یعنی پتہ مطالعہ آس وہ پیج تر تر پیج پران دہس امس لگہ مزہ لگہ امس تمہ سمجھ اس اس ون ات یہ گوڈنچ یہ ہارڈنس یوت وچ سہ ثل اڑوتہ واپس یت پہ عربی زبان متعلق ونان عربی زبان تمہ اک مکانک پہ یت ششترو درواز کیا لیکن ادر یہ ہچو ادر کیا ہچو ہم ششترو درواز وچ اڑوتہ ثلان لیکن اگر ہم کھلاو نا یہ درواز اندر کیا اس پتہ ہچو اندر پہ ات مزہ ات ہاں ات مجھے پہ رولز اے پلس بی ہول سکیئر از اکول ٹو اے سکیئر پلس بی سکیئر اے سکیئر پلس ٹو اے بی پلس بی سکیئر یتھے پہ سہل بالکل فارمولہ اندر اور تمہیں لحاظ تقوہ استقامہ خطر کیا کر مجاہدہ نفس مان امس کس پہ سست لیکن امس بے مضبوط روزن تمہیں آ سمجھ گو امس کی چیز ان شاء اللہ تعالیٰ بوزن پتہ زیادہ کیا ات پہ کر عمل کرنے کی کوشش رب دین اس عمل کر توفیق یعنی توحید اس مز متعلق پور تقوہ متعلق پور اور بیت پہ روز ات پہ انسان ڈٹھت سوسائٹی کھوچن کی فیملی ات بارس مز کھوچن کی تہذ اطاعت کر مثال کے طور پر اگر کھانا نفر توحید کن آو یا قرآن سنت کن یہ پہ گھر بان پھٹرا یہ ونان بہ انا اکسی دہس مز چینج تم گھس امس کیا کر پن اخلاقو ست و صاحب ہما فی دنیا معروفہ اگر تم ونس شرک کر بدعت کر سہ مان لیکن نرم نازک انداز مز کر تمہ ست بی
رۄبَس تِہنٛدِ خٲطرٕ دُعا، رۄبا یِمن کر ہِدایت عطا. چھُنہ تِمن چھِ آسان 50 ؤری 60 ؤری 30 ؤری گٔمٕتۍ أکِس طٔریٖقَس پٮ۪ٹھ، تِم کَتہِ تِمن چھُ بیٚیہِ باسان لۄکُٹ بَچہٕ یَتھ راتُک بَچہٕ وَنہِ اَسہِ روٚس اَسہِ زاو أسۍ مانو پَتہٕ أمۍ سُنٛد، چھُنہ کُنہِ ساتہٕ گژھان یِتھ پٲٹھۍ اِبراہیم علیہ صلاتُ وَسلامَن ووٚن مٔہلِس، ووٚنَس ژٕ کر میٲنۍ اِتِبا بہٕ ہاوے ژےٚ سیوٚد وَتھ. اِبراہیم علیہ صلاتُ وَسلام حضرَن کیاہ آسہِ ووٚنمُت أنٛدرۍ کِنۍ، ہے مے زاو یہِ چھُ وَنان بہٕ ہاوے ژےٚ سیوٚد وَتھ. چھُنہ کُنہِ ساتہٕ بٔڑِس چھُ گژھان، لۄکٹہِ سُنٛد چھُنہٕ یہِ سَہل سَہل بوزان، أمِس چھُ اَتھ خٲطرٕ کیاہ چھُ رۄبَس دُعا کَرُن، رۄبا یِہُنٛد سیٖنہٕ کھُلا. رسول اللہ صلی اللہ علیہ وسلم ٲسۍ دعوت تہِ دِوان اور پَتہٕ کوٚرُکھ دُعا تہِ، رۄبا یِمو دۄیو عُمرو منٛز کَر أکِس ہِدایت، عمر ابن ہشام بیٚیہِ کُس، عمر ابن الخطاب، رۄبَن کوٚر عمر ابن الخطابَس ہِدایت. گوٚو دعوت دِنَس سۭتۍ سۭتۍ کیٛاہ چھُ کَرُن، اللہ تعالیٰ اوس دُعا تہِ کَرُن تِمَن ہِنٛدِ خٲطرٕ یِمَن بہٕ دعوت دِوان چھُس. گوٚو اِنشاء اللہ تعالیٰ چھُ کٲفی، اللہ تعالیٰ دِنۍ اَسہِ یہِ اَسہِ ییٚتٮ۪ن حق بوٗز تَتھ پٮ۪ٹھ دِنۍ عمل کَرنُک توفیٖق، اور یُس اَتھ منٛز کانٛہہ شَر اوس سُہ اوس میٛانہِ طرفہٕ شیطان سٕنٛدِ طرفہٕ، اللہ تعالیٰ دِنۍ تَمہِ نِش بَچنُک توفیٖق.